أسۍ حظ چھِ روزان کاکپور قٲضی گُنٛڈ. مےٚ حظ چھُ ناو شاہیٖنا اختر. اَسہِ چھِ آبٕچ پرٛابلِم حظ. اَسہِ گٔے پٔتِم 5 ؤری حظ آبٕچ پرٛابلِم. أسۍ چھِ کھٮ۪وان ٹوٗب وٮ۪ل. تَتہِ چھِ یِم حظ کِڈنی پیشَنٛٹ چھِ تَتہِ. اَسہِ چھِ پٮ۪وان لۄکٹٮ۪ن بَچَن تہِ دِہوے. وۄنۍ پیٚیہِ تِم بٮ۪مار حظ. بیٚیہِ چھِ اَسہِ گاڑِ ہِنٛز پرٛابلِم حظ. وۄنۍ بوٗز اَسہِ یِمو ووٚن اَسہِ صحبو اَسہِ خبر. وۄنۍ دوٚپُکھ وۄنۍ بِہِو ییٚتٮ۪ن وۄنۍ اَنہوکھ تِم. وۄنۍ چھَنہٕ اَسہِ پَتہ وۄنۍ اَننہٕ کِنہٕ نہ. اَگر نہٕ یِم اَنَن أسۍ حظ بیٚہمو تیٚلہِ دۄہَس ییٚتی. مگر اَسہِ چھِ واریاہ پرٛابلِم حظ. اَسہِ چھِ پٮ۪وان لٔرٕو حظ. اَسہِ چھِ نیوٗ پٮ۪وان گژھُن حظ ریٖڈ ہٮ۪تھ. اَسہِ حظ اوٚن راتھ. أسۍ چھِ اَنان بایکَن پٮ۪ٹھ چھِ اَنان اَسہِ آبہٕ بالٹیٖن حظ. یِمَن حظ یِمَن ریڈٮ۪ن پٮ۪ٹھ چھُ پٮ۪وان اَنُن. وۄنۍ حظ چھِ دِوان ساسَس ساسَس رۄپیَس چھِ پٮ۪وان اَنُن اَسہِ آبہٕ ٹینٛکَر حظ. اَکھ اَکھ ٹینٛکَر چھِ دِوان ساسَس ساسَس رۄپیَس. آبہٕ گٲڑۍ چھِ حظ یِوان. سُہ چھِ ترٛاوان تٔمۍسٕے ییٚمِس مطلب یہِ حظ یہِ چھِ آسان سُفٲرِش حظ. تٔمۍ سٕے چھِ دِوان زیادٕ آب حظ. بیٚیہِ چھِ دِوان تٔمِس چھِ وَنان آب بالٹیٖن 2 حظ. سُہ چھِ دِوان ٹھِلہٕ. سُہ حظ چھِ کَران ٹھِلہٕ. روزان أسۍ چھِ ناو حسیٖنا اختر. مگر اَسہِ چھِ واریاہ پرٛابلِم. اَسہِ چھِ گاڑِ ہِنٛز پرٛابلِم گژھان. اَسہِ چھُ کُنہِ ساتہٕ آسان بٮ۪مار کانٛہہ. اَسہِ چھُنہٕ تَمہِ ساتہٕ ڈاکٹر سُنٛد آسان ضوٚرَتھ. اَسہِ چھُنہٕ مِلان کیٚنٛہہ تہِ. بہٕ چھَس راتھ 7 بَجہِ درٛٲمٕژ آبہٕ ریڈی. گورٕ وٲژٕس تورٕ 2 بَجہِ بٲگٮ۪ن. مگر اَسہِ حظ چھِ واریاہ مُشکِلات گژھان. اَسہِ پٮ۪ٹھ کٔرِو حظ رحم. بَس حظ یی چھُ اَسہِ وَنُن. باقٕے نہ حظ چھُنہٕ اَسہِ بیٚیہِ وَنُن کِہیٖنۍ تہِ. وۄنۍ چھُ اَسہِ ٹوٗب وٮ۪لَن آب کھَسان. تِمَن حظ چھُ کھَسان لیوٚدُر آب. تَمہِ سۭتۍ کوٚرُن میٛادَن دود. بَس حظ چھُ اَسہِ یِتُے وَنُن. بیٚیہِ چھُ پرٛابلِم آبٕچ. أسۍ چھِ ٹوٗب وٮ۪ل آب چٮ۪وان. میری بیٹی کِڈنی پیشَنٛٹ ہے. وہ بھی بیمار ہو گٔے. سارے بَچے بیمار ہو گٔے اُدھر. ہمیں کوئی پانی کی فیسلٹی نہیں ہے. ہمیں پانی چاہیے. اور جہاں وہاں کے ملازم ہیں وہ ٹائم پہ نہیں آتے ہیں. وہاں پہ پانی بھی نہیں دے رہے. بول رہے کہ میں نے 6 مہینے ہو گئے مجھے مکان بنائے ہوئے. مجھے کوئی کنیکشن بھی نہیں دے رہا ہے. بول رہا ہے کہ جی آر جی آر جی آر. پہلے بول رہے کہ پیسے دے دو پھر جی آر کاٹیں گے. جب گاڑی آتی ہے تو تبھی ہم پانی بھرتے ہیں. ہفتے میں بھی وہ بھی ایک بار آتی ہے. وہ بھی دریاؤں کا پانی ہم پیتے ہیں. کیا ہمیں کوئی حق نہیں ہے واٹر پانی پینے کا؟ ہاں اگر نہیں ہے. اگر آپ بولیں گے چلو نہیں پینا ہے تو ہم نہیں پئیں گے. ہم ٹیوب ویل کا پانی لیں. اگر ڈی سی صاحب پئیں گے وہ پانی ہم بھی پئیں گے. قاضی گنڈ کاکا پورہ علاقے کے عورتوں نے ڈپٹی کمشنر پلوامہ کے دفتر کے سامنے ایک زوردار احتجاج کیا. اور عورتوں کا مطالبہ تھا کہ نہ ہی علاقے میں پینے کے لیے صاف پانی اور نہ ہی ٹرانسپورٹ فیسلٹی دستیاب ہے. احتجاج کے دوران ایسی آر پلوامہ نے عورتوں کو یہ یقین دہانی دلائی کہ آپ کے مسئلوں کو جلد از جلد حل کیا جائے گا. آپ دیکھتے رہے جذبہ 24.